من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم والمحصنات من النساء إلا ما ملكت أيمانكم وقال جل وعلا في محكم تنزيل ولهن مثل الذي عليهن بالمعروف وللرجال عليهن درجة والله عزيز حكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين چھن اس پیوان پایس کس بد مو خدای دت مت چھ دل پرای کس بد مو خدای چھن اس پیوان پایس کس بد مو خدایس سچ سون رب خالق معبود
كنت مالكا. سوچسون رب تخالقا معبود كنت مالكا. كهيد شريك تابيس كس بد مو خدايس دت مچو دل پرايس كس بد مو خدايس. كيا كيا ناسي چو سوزان كيا كيا نسون بوزان كيا كيا ناسي چو سوزان كيا كيا نسون بوزان. دق يد نسجد ترايس كس بد مو خدايس دت مچو دل پرايس كس بد مو خدايس. واجب الاحترام صدر حلقه جمعیت اهل حدیث حلقه اکنبل نظمائی جمعیت بزرگ و نوجوان و سری تعریف اللہ تعالی ست سزاوار ایم اللہ تعالی بی موقع کر فراہم بی کرن پن نزگر سندر جمع اللہ تعالی کرن یہ جمع گسن پن نزر بار اسم اس کو بولی. درود سلام سن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. الله تعالى شتمن متلق فاني كرن اعلان ما كان محمد ابا احد من رجالكم ولكن رسول الله وكاتم النبيين بيجاش. والله تعالى فرماون لقد جاءكم رسول من انفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تعالى بأتنا إن بالخصوص مجلس ترف بالأموم تمام مسلمان هن ترف درود سلام برزات أقدس خير الأنام حضرت محمد رسول الله صلى الله عليه وسلم. حمد و سنة درود و سلام بعد چونکہ کشیر مز شو از خاندرن ہن سیزن چلا ات مناسبت کرو اس نکاح حوالے چند گزارشات قرآن و سنت حوالے تہندس خدمت صدر بیان. امید تھو یہ صحیح ونو تک پر دی اللہ تعالی عمل کرنو توفیق انشاءاللہ. اختصار کہ اس وقت شو بڑا تیزی سان گزرن اور خطباش بیتی نکھوکیم شرائط اسلامن بیان کر. نمبر اک مہر دن مہر چھو اکس مخصوص رقم یس مرد چھو امس گرواج نے دیون اسو نفس تو زوجیت پانس پیٹ حلال ٹھہراو خاطر برونکل اوس گسن اکھ بوڑ رقم اوس ایون نکھاس منز تائی کرن یہ ہسا چھو مہر مگر سو رقم اوس نو پت پور زندگی مرد ادا کر. رسول کریم صلی اللہ علیہ وسلم فرمو سو شخص ای قیامت کے دو زانین سے کھڑا کرنا سوی بدکارن سے کھڑا کرنا یم پن گرواج نے آج سے اک رقم مہر خاطر متعین کرمت اور پت دی اس سو رقم کیا ادا کر اس سو رقم کیا سو کر اس ہڑپ سورا کر. اللہ تعالیٰ کر تمس مرد اس بدکارن سے کھڑا گنی کھاس من شو اک بنیادی شرط سو گو مہر بہتر تا افضل چھو یہ مہر گیسے مرد نکہ ویزی آدھا کر
یہ مخصوص رقم گسے مرد اتیادا کرو یہ شو اک شرط دویم شرط ایجاب و قبول دونوں دڑ گسن روزت پیٹ آسن یہ نکاح گسنا آسن زبردستی کرنا آمد اتمز گسن جبر نہ لڑکس آسن نہ گئی جبر کوڑے آسن وشو اسلام کو تا منظم دین چھو تلاز لب تو دنیا کس کنی دین اس مزید خودی کنی جائے لگی نہیں اسلام چھو داتا لڑکس دے وینیو کوڑی دے وینیو ہم اس کے پرچھو ترے لائٹ یم اس کے پرچھو کوڑی پرچھو چشو یا قبول سمائی زبردستی کرنا ممکن چھو گوڑنک لائٹ وینی دباو سوز میں شو قبول اسلام دپن بی پرسوز دوئی میں پھر چشو یا قبول کیا پتا دوئی میں پھر ما وینی میں پیٹھائی زبردستی کرنا میں پیٹھائی جبر کرنا میں شو نہیں رشت قبول یہ دوئی میں پھر تی کوڑ وینی دل چھ رضا مندی سان میں حل شو قبول اسلام دپن دوئی میں پھر پرسوز چشو یا چشو یا قبول ڈسپلن کشو اسلام کو نظم و ضبط کے شو اسلام اس توازن کے شو اسلام تری پھر پرسوس گو ایجاب و قبول چاہت اندر لازم لڑکے تے گیس روز آسو گوڑ تے گیس گوڑ تے گیس روز آسو نمبر تری آت نکھ حسمز گیس دائمی قبض آسو یہ کیا گو دائمی قبض رسول کریم علیہ السلام سندس دورس مز اس کے نکاح یم اس اک مبارک زمان اس مز یم نکرو ایج رسول کریم صلی اللہ علیہ وسلم کریم تمام نکارات یم تمام نکاح ٹھکرائی محمد الرسول اللہ صلی اللہ علیہ وسلم یمو نکاح مز اس اک نکاح تھس ون نکھائی مسیار نکھائی مسیار یعنی مردست زنیوس نکاح گاسن یہ شرطوس نکاح ویزی تائیون کرنا مردوس زنیوانن بچھو سینے چون کوہن تی زمدار زن تی اس مردست ونن بچھو سینے چیتا این کوہن تی زمدار مردوس اس دبن مشینے چون کوہن تی حق زنیوس ونن مچھن چون کوہن تی حق تیل تو اس امی نکھوک مقصد امی نکھوک مقصد او صرف نفسی خواہشن تسکین دی یم ساتھ ایمن پانوین اس آسن کن ساتھ نفسی خواہشن تسکین دی یم اس ملا پانوین کارن یہ رشتو اس اتیتا محدود ایم نیبر نکی ہے سنس نکھاس مضمون قرآن مجیدن گوڑی مردس آشیرون بالمعروف چشو ایمیز گروج نی ہند حق چشو ایمیز ست معروف طریق کرن اختیار چشو ایمیز گروج نی ہند حق چشو ایمیز ست احسان کرن چشو ایمیز ست نرمی کرن یہ چھو حکم دیون قرآن مجید یہ چھو حکم دیون محمد الرسول اللہ صلی اللہ علیہ وسلم گوڑے چھے ایمیز زمداری ایمیز نے نانو نپکہ زمداری یہ زن چھے کیا ہوئی انتر یہ چھے کیا ہوئی انتشاوئی ہے ام سنے نانو نقی زمداری یہ چھے حق پرانی مجید والا اور رسول کریم علیہ السلام چھے فرماون یہ پان کھے اکتی چھوزن پننگر واجن یہ پان چھے اکتی چھوزن پننگر واجن اگر پان سنت نو پوشاک حکم چھے ون کرنے مستنز نو پوشاک مگر ہاں افسوس سانن مردن پیٹھ یم چھپان ہوتلا نی خسن ہوتلا نی وسن یم چھپان نانو نا کباب کھیون یم چھپان مختلف زیافت کھیون گرواج دیون ان سکر سبزی پر گزار منح کر محمد الرسول اللہ صلی اللہ علیہ وسلم مرد ساون یہ پان کھے اکتی چوزن گرواجن یہ پان چھے اکتی چوزن گرواجن اگر پان سنت نو پوشاک امیز گرواجنی تینز نو پوشاک کوتا بہترین رشت شیئے خاندر رشت مرد شیم حق اسلام کرن بیان مگر یوسی نکائی مسیار اوز اتنز اوز گوڑے مرد سے ون ون چشمینی میں پیٹھ حق کوئی حق چھوئے مگر یہ سنس نے خاص مجھے مردس ون دے ون آشروہن بالمعروف
أمس كان ده أمس فكر زرود سلوك إحسان كر زي مسجد هي إنسان ده بيجي شمك نوكر إنسان ده بيجي شمك خادمة إنسان ده بيجي شكم كارن واجي أعرف تساني كوري من غير سن سبحت آسن سعس كم تكاري بني غير كم كارون شا أكما شا كا أب بنيز غرس مز كم كارون شن أب كور غس كم تكارن أكما شن كهيم برواي مگر مرد صاحب ان ينس كل نکا يتوي سمجھا کہ یہ خادما یہ نوکر یہ کام کرن واجن یہ غلطی کر زن یہ حماقت کر زن کیا رسول کریم چھ کرن بیان صلی اللہ علیہ وسلم خیرکم خیرکم لاهله وانا خیرکم لاهله تیمن چھ بہتر سو یز گرو گروانن سچو بہتر تمام امت من تمام انسانیت من سچو بہتر محمد الرسول اللہ صلی اللہ علیہ وسلم تم چھ پنن گروانن سچ بہتر گو مرد اس پز بہتر روزن کنے سے پن زوج حسد پن اس گربل تس پز مس بہتر روزن کود بہتر امت چھ موج عائشہ صدیقہ رضی اللہ تعالی عنہ کرن بیان دبن بوس سانن آسن بان مانجن پتوسس تھکن پانے اوسم بان دیون مانجت محمد الرسول اللہ صلی اللہ علیہ وسلم سون آئلی نظام کو تباہ یہ اس مغربک آئلی نظام تباہ گمت برباد گمت تمن ذلتن تو رسوئی نال ولمت تمن یل باسو کہ مسلمانن ہند آئلی نظام چھ بڑا مضبوط سون خاندانی نظام چھ بڑا مضبوط یہ چھ ون تہ مال سن احترام یہ چھ ون تہ ماج ست شفقت یہ چھ ون تہ گھر واجن ہند محبت تہ شفقت یمو دوپ اس بہمو نہ خاموش یت پٹ سان گھر گئی برباد یتھے پٹ کرو مسلمانن ہند گھر تہ برباد ترائک سانن گھرن مز فساد ترائک سانن گھرن مز فتن آز گشتو مسلمانن ہند اس آئلی نظام ساری کھت زیادہ سٹیبل اس ساری کھت زیادہ مضبوط اس یہ نظام کت حدس تام چھ کمزور اس کال نکاح صبح طلاق کال نکاح صبح کھولا کال نکاح صبح تضاد یہ شاز گسا میرے گن کے مسلمان یہ شا گسا یہ شو گسا سون آئلی نظام تے ہتم میں کمزور سون آئلی نظام ہتم کمزور گس یوس مضبوط نظام سارے کھت زیادہ عائشہ رضی اللہ تعالیٰ عنہ خرن بیان دپن بوس ساسن حجرس ڈوون پتو سم پانے حجرس ڈوید دیون محمد الرسول اللہ صلی اللہ علیہ مردشی ہوئی حاکا نکھائی نسیار اسی جو اسمت ہوئی حاکا یت مولانا مبارکی بنن سری پلیو رحمت اللہ حجرس ڈونس نالان شرنس گر کام کرنس قربان لگاس سون مول موج سون زو سنی اولاد اسن قربان محمد الرسول اللہ حجرس ڈونس نالان شرنس گر کام کرنس قربان لگاس الف است حیس میم است دالس حرف حرف قربان لگاس یہ تو ہوت نے کہ مولانا مبارک ایمان رحمت اللہ رات کی تو وتناس تہجد پرناس منگ منگ کرناس قربان لگاس رات کی تو وتناس تہجد پرناس منگ منگ کرناس قربان لگاس می مست حیس می مست دالس حرف حرف قربان لگاس امتش موج دپن پت اسم ڈوت دیون حجرس محمد رسول اللہ اسلام چھ دپن تہو گھر واجنہ ہند حق نکھائی مس یار میں کوئی حق تھائی نہیں کہیں حق اس مرد زن تی نو زن یہ چھو ون نیون زینی تھی ہے تھیس خیال پس صالحات قانتات حافظات للغیب یہ چھو زینی ون ون ساسا کرز مکمل فرما برداری پنز گر والسن ساسا کرز اطاعت پنز گر والسن چشین رب العالمین سلام کسیم برخکن پندک جو کاؤنس اجازت رب سلام چھا کسیم برخکن دک جو کاؤنس اجازت چھاس کسیم
سو پیغمبر است، سو ولی است، سو امام استن، محدث استن، مفسر استن، علامہ استن، مفتی استن، وقت بڑبان کتب استن، کس بروکن چن پنن یہ کل جو کاؤنس اجازت سوائی رب کائنات اور اہل الحدیثن ہن کل گسن اللہ تعالیٰ سور جکن کس بروکن کس بروکن گسن سون کل جکن سوائی ذات ذل جلال حضرت اللہ جل شان مزنی آوان جشین رب العالمین سلام کس بروکن پنن کل جو کاؤنس اجازت پنن ڈکتراؤنس اجازت اگر اسلام سے اجازت آسی دتمت تلوان ہی اسلام پنن کل جکاو پنن ڈک جکاو پنن اسکاندار از بروکن یو چین اسکاندار سدھا کر یہ چین اسکاندار سن حقوق یہ سے فرما بردری تی اطاعت اسکاندار سن خاندار سن سکار اگر نفلی روزن ہون چک احتمام کرن کروال ونی ایمین زوجا مسطحو نفلی روزن نفلی روز دیتید گو صندرواری ہند روز برسواری ہند روز ایامی بیزی کی روز بیا گئی ہم واجب روز تتنا ون لا طاعت لمخلوق فی معصیت اگر فرزنی شروع کائی خاندار تم ساچن اطاعت تم سن جائز مگر اگر نوے پھلونی شروع کائی خاندار دا بیا ایمی انزا ہو جا کیا شوین نفلی روز تھونا سی جازت بوش سین ایم خطر اجازت کرن فراہم اگر خاندار اندہ بز بمانین چون بتاو چان اجازت ورائی نفلی روز یہ تلے کی گونہ گری مز پروردگار یہ تلے کی اللہ تعالیٰ نا فرمائنی مز گو خاندار سنشی اتمام نسمز دیتا سو دا بھی کہیں چھینے تھونے نفلی روز کہیں چھینے تھونے نفلی روز اسی شریعت والا اب چھن کتھے چنی رکھ سبند شامن پھیرے کھوڑ مرد ساس میں کیا وننے تے چاہ سکتے ہیں اس پیٹھ تھپیر ترومت مرد شاسن میں نصیحت کرنے تے زن شاسن دہ کت یوڑ واپس یہ میں زن چی خراب گس یہ میں اسے پنن وطو پنن گرد بگاڑن زن گسے بڑا سبرس کم ہو گئے الگ کات مرد ساون یہ شای حجر علقان نش پا دامز کرن انس تلل حجر سی فائد اگر ایسو دیو ست کرن اتی خود اتی پس آد یہ کی فٹت لہذا کرت تلل زمسن اس حجر سی فائد انس مزاس نے کمزوری تکی تم کمزوری کرز نظر انداز اصل زو خوبی وشت اصل کمالات وشت سگئے الگ کات مگر زنتی پزنا امیوک احساس تھا ون مردش چھوئن کا تھا سن کرنے یشی یوڑ دہکت واپس پنیو اتو چھئے پنیس گرس برباد کرن اللہ بچین پنیو اتو چھئے پنن گر تب سن کرتا زنی پز خاموشی کرے زنی آون نفس صالحات کانتت حافظات للکیر چشی حق امیس گر ویرس اک امیس اطاعت فرما برداری بیشی حق امیس اس مالس کر زیراش بے کرز ام سنگ گور حضیری مز پنیس عزت سراش ام سن مال تو پنن عزت شو امانت امیس مرد پنن عزت سمجھ زی ام سن امانت مال اسن سمجھ زی اسن امانت دنوینی مز کرز ام کھیانت کھیانت کی شو حق گو نکاح سن چو شرط دائمی قبض نبی علیہ السلام سن اس دور اس مزی نکاح رائج ایس تیمن مز اس اک نکاحی مسیار اک نکاحی مسیار اس مز اس نا دائمی قبض یہ اس جسمانی خواہشن تسکین دن باپت ہی نکاح کرن یہ شو حرام ہی نکاح یہ شن جائز یہ شن جائز کیا یہ تھائی پرٹ اس بیاک نکاح یہ نکاحی متعاویس وانن کنٹریکچول مریج نبی علیہ السلام سے زمان اس میں اس یہ نکاح تیرا ایج یعنی ایک اس مقصود پیریڈ اس اندر اس مرد ایک اس خاتون سے نکاح کرن رت خطر دون رتن ہن خطر ایم پت یہ مقصود وقت اختتام اس گسن یہ نکاح تیرا اس ایسی خاتون مرد اس امس زنہ ام خطر اک خاص رقم دون یہ خاص رقم اس خاتون حاصل کر دون رتن ترین رتن کتس کالس یہ کنٹریکٹ کر ام پت اس نکاح کنٹریکٹ پت اوور یہ اس ختم گس یہ نکاح چن جائز اک نکاح سمس تو اس نہ دائمی قبض کہیں اس نہ دائمی قبض اتھے پٹ حلال مروجہ ات پٹ تو وشن جو حلال مروجہ تو اس نہ جائز تت مس تو اس نہ دائمی قبض حلال مروجہ شو سمجھن کیا گو بہ سمجھا کیا گو حلال مروجہ گو اگر مجلس مز مرد ون پنہ زن ترے لٹ بہ سے کیا دون طلاق بہ سے دون طلاق بہ سے دون طلاق اکس مکتبہ فکرس نزدیک ہسا یہ خاتون امس مرد سند نکاح مز ام پت نیران یہ ام سند نکاح مز نیران تکیاز تمن نزدیک چھ اک مجلس ہند ترے طلاق
ترى گسن شمار اس نزدیک چھ اکس مجلس من اگر ہت طلاق دی مرد چھ گسن شمار کس یہ چھ اکوے گسن شمار تمن نزدیک چھ اکسی مجلس من اگر مردن ترا طلاق دی کھا دار نی تری لٹ ونس طلاق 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 تم چھ دپن یہ سا پیو امس طلاق کی خاتون درائی امس رشتہ من نبر اس دپن اکسی مجلس من اگر مردن ہت لٹ ون کھا دار نی طلاق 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 یہ چھ کس طلاق یہ چھ اکو ام پت چھ مردس محلت ام پت چھ مردس محلت اور طریق چھ یہ یہ چھ احسن طلاق چھ یہ تو پتہ طلاق احسن کیا چھ مردن ون زنی اکسی مجلس من ہت لٹ طلاق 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 یہ گژھ کنسڈر کس طلاق اکھ طلاق گژھ کنسڈر ام پت چھ مردس یل شرارت وسس جذبات گئی قابو شرارت گئی ٹھنڈ دماغ تہ گو ٹھنڈ ممکن چھ مرد ہی رجوع امس پہ أمس پہ پنہ جائے خیال ادھر مے پزی ہن یہ کرو یہ کرے رجوع اگر ائی مردن ام پت پوری طور رجوع کر ترن توہرن تام ام رجوع کر کسن توہرن تام ترا توہر چھو سمجھن اخ توہر گو اکی رات تکلیف ہاؤ زائنے ام پت گئی پاک پتاو بی رات تکلیف تم تل تے گئی پاک پتاو بی رات تکلیف تم تل گئی پاک کس توہر گئی اگر ترن توہرن تام مردن رجوع کر نشمس مہری جدید بارو نشو نکاح جدید بارو یہ کہ رجوع مگر یہ میں ترے پونڈ اللہ تعالی ہن دت مس آس ترے لائف لائن یم ربن دس مس آس یمو تریو پونڈو مس تریو لائف لائنو مس چھنے اخ لائف لائن ختم بچے اس کس ام کر اخ پونڈ چھنے ختم کر اگر ام پت مردن بے کن ساتھ جہالت اس مس کھاندار نے طلاق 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 ون ہتلٹ ونن اکسی مجلس مس طلاق طلاق یم گسن کنسڈر کس طلاق بیٚیہِ چھِ ہٲے صوٗرت ترٛٮ۪ن توہرن تام اگر أمۍ رجوع کوٚر نہ چھُ نِکاحی جدیٖد پَرُن نہ چھُ مہرِ اگر نہٕ ترٛٮ۪ن توہرن تام مردن رجوع کوٚر تیٚلہِ درٛاو یہِ خاتون أمۍ سٕنٛدِ نِکاح منٛز نٮ۪بر اَمہِ پتہٕ اگر یہِ رجوع یژھِ کرُن چھےٚ سا گُنجٲیِش بالکل چھَس گُنجٲیِش کیٛازِ أمِس چھِ کٔژ پونٛڈ وٕنۍ باقٕے زٕ پونٛڈ أمِس چھُ گُنجٲیِش مگر تیٚلہِ چھُس مہرِ جدیٖد تہِ بَرُن نِکاحی جدیٖد تہِ اگر نہٕ أمۍ ترٛٮ۪ن توہرن تام رجوع کوٚر اگر ترٛٮ۪ن توہرن تامٕے رجوع کوٚرُن یہِ ہیٚکہِ رجوع یہِ ہیٚکہِ رجوع کٔرِتھ مگر أمۍ سُنٛد پَنُن دوٚیِم پونٛڈ تہِ ختم پَتہٕ کٔژ پونٛڈ روٗدِس اَکھ لایف لاین اَکھ پونٛڈ روٗدُس اگر ترٛیٚیمہِ پھِرِ تہِ یِہوٚے حماقت أمۍ مردَن کٔر اَمہِ پَتہٕ درٛاو یہِ زٔنۍ أمۍ سٕنٛدِ نِکاح منٛز یہِ ہیٚکہِ نہٕ أمِس زَنہِ سۭتۍ وۄنۍ توٚتام نِکاح کٔرِتھ کینٛہہ یوٚتام نہٕ یہِ زٔنۍ کٲنٛسہِ نٔیِس مَردَس سۭتۍ نِکاح کَرِ اور سُہ مَرد دی تٔمِس پَتہٕ پنٛنہِ مرضی طلاق تَمہِ پَتہٕ ہیٚکہِ گۄڈنیُک مَرد أمِس سۭتۍ واپَس نِکاح یِہوٚے چھُ طلاق احسان مگر ییٚتہِ چھِ یہِ سَمجنَس منٛز نَفر یہِ چھُ کٲشِر ییٚتہِ چھو پَتہ ییٚتہِ کیٛاہ چھُ وَنان طلاق مردَن ووٚن أکسٕے مجلِس منٛز طلاق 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 یِم چھِ دَپان یہِ درٛایہِ أمۍ سٕنٛدِ نِکاح منٛز وۄنۍ روٗد نہٕ یہِ أمۍ سٕنٛدِس نِکاحَس منٛز باقٕے یہِ روٗز نہٕ أمۍ سٕنٛدِس نِکاحَس منٛز باقٕے کینٛہہ مگر یِم چھِ أمِس کیٛاہ دِوان یِم چھِ ہیٖلہٕ کیٛاہ چھِ یِم چھِ أمِس دَپان ہے ژےٚ چھُے رجوٗوٕچ گُنجٲیِش کِتھ پٲٹھۍ چھِ رجوٗوٕچ گُنجٲیِش یِم چھِ دَپان أمِس ژٕ کَر حلالا ژٕ کَر حلالا حلالا چھو پَتہ کیٛاہ گوٚو حلالا گوٚو یِم چھِ دَپان أمِس ژٕ کَر راتَس کٲنٛسہِ سۭتۍ نِکاح أکِس دۄہَس خٲطرٕ کَر ژٕ کٲنٛسہِ سۭتۍ نِکاح راتَس روز تٔمۍ سٕنٛدِس قبضَس منٛز تٔمِس سۭتۍ چھُ گۄڈَے یِوان تایہِ بایہِ کَرنہٕ بہٕ ہَسا کَرٕ راتَس پنٛنہِ گَرٕ واجنہِ ژےٚ سۭتۍ نِکاح سُہ کوٹھ کَرِ پنٛنہِ گَرٕ واجنہِ ژےٚ سۭتۍ راتَس نِکاح صُبحن چھے ژےٚ یہِ گَرٕ واجنہِ پنٛنہِ نِکاح نِش پھارِ بہٕ کَرٕ پَتہٕ رجوٗع بہٕ کَرٕ پَتہٕ اَتھ چھُ وَنان مولانا جرجیٖز مولانا جرجیٖز زٲنۍ ہُن حفیظہ اللہ سُہ چھُ اَکھ چُٹکُل وَنان دَپان سٲنِس علاقَس منٛز ٲس کوٗر اَکھ یہِ ٲس منہجن اہلِ حدیٖث منہجن ٲس یہِ أمِس سۭتۍ آو یِہوے واقع پیش أمِس ووٚن مردن ژٕ چھَکھ مےٚ بیٚنہِ طلاق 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 وۄنۍ گوٚو یہِ مرد شرارت ؤسِتھ پریش دوٚپُن وۄنۍ کیاہ کَرٕ بہٕ کَرٕ ہا رجوٗع یہِ گوٚو اَتہِ مولوی صٲب أمِس مولوی صٲب رجوٗع کَرنَس چھا گُنجٲیِشا کینٛہہ دوٚپمَس رجوٗع کَرنَس چھا اَکٲے گُنجٲیِش ژےٚ چھُے خانٛدارنہِ حلالا حلالا کَرُن یعنی راتَس چھُے تٔمِس کٲنٛسہِ سۭتۍ نِکاح کَرُن صُبحن دِیَس سُہ طلاق ژٕ کَرَکھ پَتہٕ تَمہِ پَتہٕ نِکاح دوٚپمَس مولوی صٲب بہٕ وَنے پوٚز یَتھ شَہرَس منٛز چھُنہٕ مےٚ ژےٚ پٮ۪ٹھ ژےٚ وَرٲے بَروسہٕ مےٚ چھُ صرف ژےٚ یوت پٮ۪ٹھ بَروسہٕ اگر بہٕ کٲنٛسہِ پٮ۪ٹھ بَروسہٕ کَرٕ مےٚ چھُ ژےٚ یوت پٮ۪ٹھ بَروسہٕ بہٕ کَرٕ پنٛنہِ خانٛدارنہِ تہِ راتَس ژے سۭتۍ نِکاح مولوی صٲبَن تہِ کوٚر أمِس سۭتۍ تایہِ باے دوٚپمَس ٹھیٖک چھُ بہٕ ہٮ۪مَے یوٗتاہ پونٛسہٕ حظ صُبحن دِمَے بہٕ تٔمِس طلاق بَرحال یہِ آو گَرٕ یہِ مَرٕ ہُہ اوس منہجن تٔمِس اوس پَتہ طلاق کہِ احسن کیٛاہ چھُ سُہ اوس منہجن اہل الحدیٖث ییٚلہِ مَرٕد گَرٕ آو یہِ اوس چوٗنٛکہِ اَن پَڑھ أمِس اوس نہٕ دیٖنُک اَن پَڑھ اوس یہِ دیٖنی لِحاظ أمۍ ییٚلہِ خانٛدارنہِ برونٛہہ کَنہِ یہِ مَسلہٕ کوٚر دوٚپمَس زَوجا ژےٚ چھُے وۄنۍ حلالا کَرُن زَوجاہَن دوٚپمَس ہے ژےٚ کوٚرُتھ فٲصلہٕ غلط تٔمۍ چھُے غلط فتوا دیُتمُت دوٚپمَس بہٕ تہِ چھَس دیٖن زانان
دوبس تیل کیا شو صحیح فتوا دوبس طلاق دوتا سیکنڈ میا دوبس طلاق دوت میا دوبس حلالا شی کرناون حلالا شی کرناون سے لہذا کرو چی چی پانس رات اس کو ایسے دیکھا بلن چھ میں حلال برا بجا شن جویس تک نو چھن دائمی قبض کی ٹھیک شا تو یت سنس نکاس مجھو شرط چھو چھو دائمی قبض اور دائمی قبض ون میں دنوینی طرف چھو حقوق مردس مردس پر تشکیا حقوق آئیت زن پر تشکیا حقوق آئیت سورم شرط اس نکاس مجھو چھو گواہ آسو سو چھو کیا آسو گواہ آسو یعنی گواہ گشن یورتی آسے گواہ گشن یورتی آسے یتھے پاؤں چھو پوچھم شرط چھو ولایت اگر چھو لڑک سن خطر چھو ولایت شرط اگر نکاح اصالتن آسے لڑک سن خطر چھو ولایت شرط مگر کوڑ ہن خطر چھو لازمی شرط ولایت ایم سن طرف گش ولی ایم سن مول آسو ایم سن پتر آسو ایم سن ماسو آسو پفو آسو مام آسو یہ چھو لازمی شرط یہ چھو لازمی شرط کوڑ ہن خطر لڑک سن خطر چھو ولایت شرط مگر کوڑ ہن خطر کیا چھو ولایت اگر وہ کوڑ ولی سن اجازت ورائی نکاح کر یہ پر گسن چھاز بیرن پیٹ خان منز زمین پیٹ ہاں یمن پہاڑن پیٹ یا کوٹن منز چھ نکاح گسن پانے مالس نہ پائی بائس نہ پائی پترس نہ پائی یہ نکاح شناز گسن بستین منز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم گور فرمو لا نکاح الا بالولی ولی اس ورائی چھ نکاح وان اگر کور کوس یہ پر تم صاحب اس منو دپیس ہے قبر پیٹھ نماز ایونی صبح پڑھن تو وان کیا جائے مگر کان دک نہ بو کار زور کان کل از گنجائش فرمو رسول کریم صلی اللہ علیہ وسلم فرمو فنکاہوہا باطل فنکاہوہا باطل فنکاہوہا باطل تریلیٹ فرمو یہ نکاح کیا شو شو باطل یہ اس نکاح کوٹ کا چیری مز گیسی شو باطل منچی وارا دپن ہے تل کیا کرو انس اس نو لڑکی کنجائی مرضی بکر یہ مس امس زنس مرضی بکر ہے مس ام خطر اسلام گنجائش تمس اپشن جائے کے کوٹ کھوٹ چمس گڑے اپشن امس محلک امام محلک زیوٹ مولوی صاحب مفتی صاحب یہ یمن کو روجو مہ ہاش والدین دپن پھلن جائے کرو نکاح بنا ہاشس مطمئن تکن بہ کرہ پھلن جائے نکاح مین گری سمجھے ہوک گو امس چھ اپشن موجود اپشن موجود آسنا باوجود تشی روجو غلط یہ چھ باطل نکاح گو ولایت آسن چھ نکاحس مز کیا شرط کوڑ ہن طرف چھ ولایت آسن شرط مول سن اجازت ورا ہیکن کوڑ نکاح کرت پتر سن اجازت ورا ہیکن کوڑ نکاح کرت کی بھائی سن اجازت ورا ہیکن کوڑ نکاح کرت یم چھ ولی مول چھ زندہ آسن بعض اوقاتن چھ مول تہ زندہ آسن پتہ ییل مجلس نکاح آسن امس زن ونو اچھا ولی چھک سہ پانے دپن نہ حظ کتہ تہ ژ یہ چھک ولی ایم سن ولی گو یس امس پرورش کرن وول آس ولایت ذمہ داری ژ چھ ژ یہ چھک امس سنس پرورش کرن ژ یہ چھک امس پرتھ کانہ چیز میسر تھاون ژ یہ ولی چھک آسن دپن نہ مام گژھ ضروری آسن اگر نہ مام ولی تھو تیل گژھ نہ نکاح تیل گژھ نہ نکاح کی گو ولایت چھ اتھ اندر لازمی شرط ون چھ مے یہ چھ اک شرط نکاحس اندر آخری کر بہ پانچن منٹن مز کت وقت گوس تمہ پتہ کر بہ اختتام امہ پتہ چھ قرآن ون شرط تھو تو یاد بی ون بہ اکھ گو مہر ایجاب و قبول دائمی قبض گواہ تو ولایت آئی حظ پانچ وئی تھزو ذہنس مز انشاء اللہ امہ پتہ چھ قرآن ون ان تبتغوا باموالکم قرآن مجید امہ آیت ست مالچ اضافت کرن کمن کن لڑک والن کن ان تبتغوا باموالکم یعنی مالچ اضافت کر قرآن مجید کمس کن لڑک والن کن گوبر مالس کن کر مالچ اضافت قرآن مجید ام تل تر فکر نکاحس من یس مال خرچ گھس سہ کر کس سہ کر لڑک وال گو کڑ مالس مال خرچ کرنے ضرورت مگر کشیر مز مانیا کوڑ مول یوتام سہ ژور ہتھ ترام دی یہ مکلو کوڑ مالو زمین کنت کل کوٹ ٹھنک یمو کنت باغات ٹھنک کنت کیاز دپن اشوک عبدالرحمن لاڑ تم کوڑ ہندس خاندس پہ ترے ہتھ ترام دس مز میش ریکارڈ پھٹراون بہ دم کچھ قرآن مجید چھ مال اضافت کر لڑک والن کو امی مطلب گو نکاحس مز یس تہ رقم گھس خرچ سہ کس کر سہ کر لڑک وول کوڑ چھ نکاحس مز خرچ کرنی ضرورت مہر کس دی مہر کس حظ دی مہر دینا لڑک تشو زن غور کورمت اسلام ان کیز لڑکس دیت زہ کوڑ کیز اکوئی حق یم چھنا دونوں ایک سی مالس ماجی کوڑ کیز اکوئی حق لڑکس کیز زہس کوڑ اکوئی حق تشو سوچ بود اف پیٹ زن مالس ماجی ان چھ ہوتی بچی یت چھ بچی
کور تشہ امسی مالس ماجن لڑک تشہ اسلامن کیا دب لڑکس دیو زہس کور دیو آکو حس وجہ شیو ہے آیت ان تب تگو بی اموالکم مالچ اضافت کر کومن لڑک والن کو پرت صاحب چھ لڑکس خرچاون پیوا اگر یہ بوائی آئیس امیش چھ بینی کمیس خرچاون بوائی ساکن بینی بوائی چھو خرچاون کمیس پر چھوس بین پر جابر رضی اللہ تعالیٰ عنہ تنکور مندل یس طلاق شدہ اس متلقہ اس تنکور نکاح تن سے سی رسول کریم صلی اللہ علیہ وسلم فرمو جابر گبر رضی اللہ عنہ گبرت سے کرسے کنسے انہرش کوڑی سے سی لکوٹ ہو سو عرض کرن مشنا مل مرنویز وسیعت کرن سے رسول اللہ محض ترائی مل پاکن کوڑی تے مونم یمن بینن ہن تھے زی اوہی کرن طلاق شدہ خاتون سے نکاح تن سے گروں تجرب ست کریمن میانن بینن پر ویرش گو اگر بوائی آئیس بوائی تے بینی آئیس گارا سنس بوائی شا خرچا ان کن بینی اگر نیچو تو موج آئیس موج خرچا ہے نیچو اس پر کن نیچو خرچا ہے ماج پر اگر خاندار تو خانداری نیس خانداری خرچا ہے کن خاندار گو پرت ساتھ چھو مال پہ ان خرچا ان کنس مردس اویش اسلام ان توازن تمجیشن ہنگ منگئی کیا کامت تو لیت پر انگوش اسلام ان کیا جد لڑکا زہنس کوڑی حاکویس انس گیس ونن اسلام ان چھو پرت ساتھ مرد مقلق پرم خرچا ان خاطر امسی چھو پرت ساتھ مال خرج کرو ہمیشو صرف جمع کرو زن چھو ہمیں جمع ہوئی ہوت روزن خرج کمیس گاسا چاندو چھو چھوڑ گاسن کمیس ہوش صرف جمع کرو مہر چھو بارو نکمیس یہ چھو خرج یہ چھو لڑکس بارو گو اتن کر مالچ اضافت لڑک والن کن اسلامن ام تل تر فکر مال چھو سوری لڑک والنس خرج کرن سو ہاتھ ترائم دی زہ ترائم دی تمیسی خرج چھو کرن سو کرن پروائی چھو مر خرج کرن لڑک والن اور ام تل گو جہیز اس کے رد یعنی لڑک ہکن کوڑی والن نش رٹت یہ ہکن کہن چیزی من رٹت تب آتو سونم سون ویری سر رب کرنے سفاظت تے گھر واتنے نے جلد بے بنن تے مسجدن ہنز رونن تے مش پر اکثر وانن دپن اس پات چھے نسی وانن اتا فریجنا اوس نے میں ضرورت مگر پانسی لگی تو جا سک تھانڈ آب تھاونا جنس میں نا اوس نے واشنگ مشین ضرورت میں کچ کس پانے چھلک پلو پانسی اوسی میں شاہ بیڑس پر شمبن بہش اس پتری پر گمری شمبن پانسی کے لیے کارا مگر دیر آسی اللہ تعالیٰ کرنے سفاظت روش کرنے اللہ تعالیٰ جلد واتنے نے سواب اس روز پتی کات ونن یہ اس بارا بہترین کاتن کرن یہ اس بہترین کلام کرن جہیز اس کو این آیت تر رد لڑکا سنن سے خرچا مال کوئی مول خرچا این مال ولا متخذات اخدان این آیتن کور بائی فرنڈ تے گرل فرنڈ اس تصور چھنا جدید زمان اس مز یوز بوت چھنا مینگن منسانن بچان تے بچین گو مزاوار سکر این آیتن ختم ولا متخذات اخدان یہ قرآن آخر چھنا اس قرآن پڑھن یوج مصیبت اس قرآن چھو ونن چوری چھپے آشنائی کرنا چھونے اجازت چوری چھپے آشنائی کرنگا یہ ہوئی باغن مز بھی ہون دن کلی وارن مز بھی ہون اکر قرآن مجیدن منع یعنی قرآن ون کیٹاگوری کلی بوائے فرینڈ گرل فرینڈ تصور چھوئی اسلام اس یہ رشتہ چھو سورے کیا یہ چھو حرام اگر چھا کان کور پسند آئی شش سوز نکھو پیغام سوز آسندن گر کیا اگر کوڑے آو کان لڑک پسند سود ونن گر کیا ایم سنن گر کیا کرن تم باخبر سانی کوڑا آو تہن لڑک پسند اس کرو پانوئی گو یہ تصور تکور اسلامن ایم سن ختم اسلام چھو ونن ایم سن چھ بے حیائی فعلا تو آخری کہتے کرو اختتام خلق الانسان ضعیفا کہ نکھچن شرعیتن ہنز درمیانس مز قرآن مجید یہ آیت خلق الانسان ضعیفا انسان آو کمزور پید قرآن مجید کیا اتی انسان آو کمزور پید کرنا دراصل چھ قرآن ونان پرت کن معاملس مز ہیکہ انسان پانس پہ قابو کرت مگر زن ہندس معاملس مز یوت کمزور یہ ہیکہ قابو کرت اوے چھ خبردار روزن اوے فرمو کہ فتنہ چھ ساری کھوت بوڑ فتنہ حسن بصری رحمہ اللہ پرسک انی آیتک معنی ونس خلق الانسان ضعیفا انسان آو کمزور پید کر امی آیتک معنی سمجھاؤ دمک بہ سمجھاؤ اخ نفر چھ سڑکہ پکان اپر چھ کوڑ اخ پکان اپر چھ کوڑ اخ پکان سوری چھپی چھ یہ دل تہ اخ نظر امی زانی کن تراون یہ زاننے باوجود تہ کہ اخ من چھ مے کہیں فائدہ یہ چھ بازار گسن اپر چھ کوڑ پکان گلی یتن چھ سڑکہ پٹ اپر درائی زانی چھ امی چھ پی نظر سے چھ مے کہیں فائدہ من وشتس من چھ مے کہیں فائدہ مگر تہ چھ یہ سوری چھ تہ اخ نظر یمن کن دپن ام کھ کیا کمزور ہے انسان یہ وارہ زیادہ انسان کمزور اللہ تعالیٰ دین بوجھ عمل کرنا توفیق طویل اس کت کر چونکہ میری گرامی قدر ان گوڑے کہ مش تھوڑا آوری تمہیں موجود نیر بہت اجازت منگن تھی تو مگر کی اعلان کر بہ گوڑ اجازت چھ اعلان کرنس
نمبر اکھ چھ دار العلوم برائے شعبہ حفظ بنامی مرکز ابی ابن کعب رضی اللہ تعالی انو کریاو اس امرہ تے اعلان تے مے شن پتہ کیا محترم ات ام خطر کریاو اس سنگ بنیاد وغیرہ گیا اچھا ونش گو یہ شو اس سو خواب اس شرمندہ تعبیر چھ گسنے گسا انشاءاللہ یہ شو حلقہ کھنبل یلی ام کانہ چیز چھ نا اپرو کرن تو سو چھ اپرو راسن انشاءاللہ رب العالمین کرنک ات کام اندر اخلاص آتا اور یہ کم رب سن رضا باپ کرن یہ کرنے کا اللہ تعالیٰ پنہ دربار قبول تو یہ اس مستقبل منصوب مے پتہ یہ وات پائے تکمیل ان شاء اللہ رقم تہ دن تہو دن یہ مے پتہ تھی مزور سی یہ کم کمی کلیل سرکاری ملازمت کرن اکثریت مزوری کرن مگر یقین تھو تم مزور نہیں دی کم سی اللہ تعالیٰ برکت ان شاء اللہ یہ خواب سون اس رب کر ان شاء اللہ شرمندہ تعبیر دویم خواب یہ سون سہ گو احسان الہی رحمہ اللہ مسافر خانہ احسان الہی ظہیر رحمہ اللہ مسافر خانہ تو یہ گوا شروع ون گسی تی شروع ان شاء اللہ مکمل یہ رب سند فضل سے چھ مسافر خانہ یہ مکمل یہ کوتا اہم چھ سانہ خاطر امچ اہمیت چھ پتہ ترن فکر یہ نبرم ملکن من چھنا گژھن گرو چھ آسن تمن مسافرن خاطر مسافر خان مگر مسلمانس یمس شعور گوس آسن ابتدا پیٹھ بیدار ام سن شعور چھ پیون لانگو سی بیدار کرن ہتا مسافر خان اگ بناو تہ مسافر آش یپر آسن سفرس چھ کان آسن بیز اوقات تمس چھ تکلیف گوس تم سن خاطر گوس کان مسافر خان اس یتی آسن یہ خواب تہ گژھ شرمندہ تعبیر ان شاء اللہ امہ علاوہ تریم سون خواب احمد ابن حنبل لائبریری کم ریڈنگ ہال ریڈنگ ہال چھو تہ سمجھن کت چھ اس ون مے باسن تقریباً چھ یہ گوڈنک ریڈنگ ہال سرس کشمیرس مز جس یت انشاء اللہ تعمیر گژھ گژھ انشاء اللہ ون بڑے ون انشاء اللہ یہ اراد پختہ آس نا اللہ تعالیٰ چھ مدد ارادے جن کے پختے ہو نظر جن کی خدا پر ہو تلاتم خیز موجو سے وہ گھبرایا نہیں کرتے اراد گژھن سن مضبوط آسن سادن وول چھ پت پانے رب کائنات انشاء اللہ یمن کامن من چھ یقین اللہ تعالیٰ ساد اس ریڈنگ روم گو یم سن بچے پڑھنک شوقین چھ بیاگے دربدری کرنک شوقین چھ پب جی پلیئر چھ تم نہ کی یم پڑھنک شوقین چھ یمن کتابن ہند واقعی ذوق تو شوق چھ یہ چھ تہند خاطر ریڈنگ ہال یت اس سرکاری لائبریری تہ چھ اسہ وتن چھنا حظ گورنمنٹ لائبریری چھ ڈسٹرک لائبریری پتہ ییلہ تور گژھن تتہ چھ آسن مختلف مزاجک لوک یا مختلف مزاجن سۭتۍ تعلق تھون وول طلبہ آسن بعض اوقاتن چھ انسان پڑھنہ گژھن تتہ نہ پتہ پڑھنہ یوان تتہ چھ یور آسن اکھ دِوان کریکھ یور بیاکھ دِوان یور بیاکھ ڈسٹربنس گژھان اسہ گوژھ تیُتھ کانٛہہ منظم تہٕ بہترین اکھ ڈسپلن سِولایزڈ اکھ تیُتھ کانٛہہ ریڈنگ روما آسن ییٚتہِ الحمدللہ أکِس منظم اندازس منٛز یِم بچہِ سٲنۍ تعلیم حٲصل کانٛہہ کِتاب تہِ پیٚیہِ ہا ضروٗرت دٔستیاب تھاوہا تٔتی ان شاء اللہ اکھ پڑھ ہن تہٕ تِم بنہِ ہن رٕتۍ رٕتۍ ڈاکٹر تہِ رٕتۍ رٕتۍ انجیٖنیر تہِ آی ایس کے ایس کرِ ہن کالِفاے اتہِ پٮ۪ٹھ ان شاء اللہ بیٚیہِ بنہِ ہن رٕتۍ دیٖندار تہِ ان شاء اللہ یہِ خواب گژھِ نہ شرمندے تعبیٖرس ان شاء اللہ گژھُن تہٕ یہِ تہِ چھُ اکھ خواب اکھ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ اتہِ آسن مختلف قٕسمٕچ نیٖٹ وغیرہ پریپریشن آسہِ اتہِ گژھان لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ہٕنٛدِ خٲطرٕ کرو أسۍ یہِ ریڈنگ روم تہِ اتٮ۪ن تیار امہِ خٲطرٕ چھِ حظ اسہِ چندٕ کرُن جمع محترم اچھا یہِ چھُ صرف اعلانات کرُن یِم چھِ اعلانات چندٕ چھُو تۄہہِ پانے دِوان شاید نہ عابد صٲب چھُ مُطمعین رۄب تھٲینو سلامت السلام علیکم ورحمۃ اللہ وبرکاتہ